شیخ العالمن سمجھو، الحمد، قل هو اللہ، التحیات۔ پالکھے چھی قرآنس یوتٕے، نتہٕ پوٚر ابلیسُن کوت۔ گوس پتھرن سگ تہٕ موٗلن درٛوت۔ توے چھُ شیطان یژھان، لٔگۍ ژےٚ پتھرن سگ، نماز پر، زکوٰۃ دِ، حج کر، روزٕ تھاو، کر، یِم گٔے پتھر۔ پٮ۪ٹھ نہِ لنجہِ، مگر ژےٚ دِمے بہٕ موٗلن درٛوت۔ دوٚپنس، کیٛاہ مطلب؟ دوٚپنس، توحیٖد نِش تھاوتھ بے خبر، ایٖمان نِش تھاوتھ بے خبر۔ توے وولُن اویس قادری تہِ، دوٚپنس، کر سجدہ، ون عشقِ رسول، ون شیخ العالم، ونُن امیر کبیر، ونُن کیٛاہ چھُ ونان یہِ، رحیم صٲب، ونُن ژٕ نعمہٕ صٲب، ونُن ژٕ شمس فقیٖر، ونُن چھُ ونان۔ نفسن کوٚڑُس أتی أتی، رٔٹۍ رٔٹۍ کوٚڑنس۔ کیٛازِ؟ أمۍ ووٚن، کر تہِ گرِ خاندارِنۍ، یہِ لُکن ہٕنٛزن زنٮ۪ن سۭتۍ پھیران۔ لچھ رۄپیہِ تنخواہ نوکری ہُنٛد، یہِ رٹان ٹیبلہٕ تٔلۍ۔ کپٲرۍ چھِ یہِ گڑبڑ کران؟ نفسن کوٚڑُس أتی أتی، نفسن کوٚرُس پشیمان۔ نفس چھِ مدہوش، ہاں کل ژتی۔ ییٚمۍ الحمد لله رب العالمين، والعاقبة للمتقين، الصلاة والسلام على سيد المرسلين وعلى آله وأصحابه أجمعين. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. ربنا وابعث فيهم رسولا منهم يتلو عليهم آياتك ويعلمهم الكتاب والحكمة ويزكيهم إنك أنت العزيز الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم أرنا الحق حقا وارزقنا اتباعه، وأرنا الباطل باطلا وارزقنا اجتنابه. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. بے شک تمام حمد، ثنا، تمہید، تقدیس، تمجید، تکبیر سزان تہٕ شوٗبان تس ربِ کائناتس، یُس پننِس ذاتس اندر، پننِس الوہیتس اندر، پننِس ربوبیتس اندر، پننٮ۪ن اسماء و صفاتن اندر کُن تہٕ یکتا چھُ۔ یس سُہ اللہ تعالیٰ ویژھِ ہدایت دیُن، تس ہیٚکہِ نہٕ گمراہ کٔرِتھ کانٛہہ، اور یس سُہ ویژھِ گمراہ کرُن، تس ہیٚکہِ نہٕ ہدایت دِتھ کانٛہہ۔ امہِ پتہٕ چھِ أسۍ گوٲہی دِوان زِ محمد صلی اللہ علیہ وسلم چھِ اللہ تعالیٰ سٕنٛدۍ بندٕ، بیٚیہِ چھُ اللہ تعالیٰ سُنٛد رسول صلی اللہ علیہ وسلم۔ یِمن اللہ تعالیٰ ہن یہِ شرف بخش، تِم چھِ تمام انسانیت خٲطرٕ، بالخصوص ملت اسلامیہ خٲطرٕ اکھ بہترین تہٕ کامل نمونہٕ۔ یِمن متعلق اللہ تعالیٰ قرآنس اندر چھُ فرماوان، لقد كان لكم في رسول الله أسوة حسنة۔ بتحقیق تُہنٛدِ خٲطرٕ نسا بنوو اللہ تعالیٰ ہن رسول اللہ صلی اللہ علیہ وسلم سٕنٛز زندگی اندر یا تِہنٛز مبارک زندگی بنٲوٕن تُہنٛدِ خٲطرٕ اکھ بہترین تہٕ مکمل نمونہٕ۔ اللہ تعالیٰ سُنٛد فضل احسان چھُ، آز آے یتھ مسجد پاکس اندر أسۍ۔ أسۍ سمے اتھ بنیادس پٮ۪ٹھ زِ أسۍ بوزو قال اللہ و قال رسول صلی اللہ علیہ وسلم۔ وۄنۍ چھُ مسلہٕ یُس بہٕ تۄہہِ یژھان چھُس وَنُن، زٕ چیٖز چھِ۔ اَکھ گوٚو، ییٚلہِ أسۍ سماجَس پٮ۪ٹھ نظر ترٛاوو، سماجَس منٛز چھُ خصوٗصاً یَتھ ہدِ پوٗرِس اندر، یَتھ پرے پوٗرِس اندر، ییٚتہِ چھِ الحمدللہ سٲری روزان مُسلمان۔ پوٗرٕ دُنیاہَس منٛز یَپٲرۍ یَپٲرۍ مُسلمان چھِ، ییٚلہِ أسۍ یِہٕنٛز کَتھ چھِ کَران، أسۍ چھِ وٕچھان، اگر یِمَن اندر نافرمٲنی چھِ شریعتٕچ، یُس أسۍ لبان چھِ سماجَس اندر، تُہۍ وٕچھزیو، اگر یِم نمازن منٛز کوتٲہی چھِ کران، اگر یِمن توحیٖدس منٛز، عقیٖدس منٛز کوتٲہی چھِ، اگر یِمن سُنتن اندر کوتٲہی چھِ، اگر یِمن دِلن اندر حسد چھُ، دِلن اندر بغض چھُ، یا یِمن اندر چھِ غٲبت یتھ سماجس اندر، أسۍ کرو ییٚتچی کتھ، کیازِ مُسلمان چھِ ییٚتہِ روزان، أسۍ کرو یِمنٕے ہٕنٛز کتھ لوکل لیولہِ پٮ۪ٹھ۔ یا یِمن منٛز چھِ مالُک زیادٕ محبت، یِمن منٛز چھِ دُنیاہُک زیادٕ محبت، یِمن منٛز چھِ مٲلِس ماجہِ ہٕنٛز نافرمٲنی۔ یتھ سماجس منٛز اگر یِژھ یِژھ بٮ۪مارِ آسن، یِم یِم پرابلم آسن، بیٚکہِ اَندٕ آسہِ ییٚتھی سماجس اندر مسجد آسان خٲلی، صبحکے ٹایمہٕ آسان، دۄہس آسان، پانٛژن ٹایمن آسان خٲلی آسان۔ جوان آسان پلے گراؤنڈن منٛز، زمیٖندار آسان زمیٖنس منٛز، مگر مسجد آسان خٲلی۔ اگر یہِ صورت حال یتھ گامس اندر چھُ، اتھ سۭتۍ سۭتۍ اگر ییٚتہِ ہمساے چھِ ہمسایس سۭتۍ لڑٲے کران، اگر یتھ خاندارِنۍ چھِ بنیمٕژ خاندار سٕنٛز نافرمان، اگر یتھ منٛز بغاوت چھِ اسلامس خلاف، اگر یتھ منٛز بددیانتی چھِ، بدکردٲری چھِ، چرس چھُ، بنٛگہٕ چھُ، شراب چھُ، ڈرگس چھُ، انجیکشن چھُ، اگر یِمن مُسلمانن اندر یِم یِم چیٖز چھِ یتھ لوکل لیولہِ پٮ۪ٹھ، تیٚلہِ چھُ تۄہہِ اکھ چیٖز سونٛچُن، یہِ سماج چھُ تیٚلہِ بٮ۪مار، یتھ منٛز چھِ بٮ۪مٲرۍ۔ امہِ پتہٕ چھُ یہِ، اگر یہِ بٮ۪مار یہِ سماج چھُ، مُسلمانس منٛز اگر یِم بٮ۪مارِ چھِ، یِم دٲدۍ چھِ، یِم پرابلمز چھِ، تیٚلہِ چھُ یہِ سنگیٖن مسلہٕ۔ تیٚلہِ چھُ اتھ تدارُک کرُن، تیٚلہِ چھُ یہِ سمجھُن۔ اَسہِ چھُ باسان یِم سارے پرابلم چھِ سٲنِس سماجس منٛز، چھِنہ؟ یِم سارے پرابلم چھِ سٲنِس سماجس منٛز۔ یہِ کیٛاہ وجہ، یِم پرابلمز کیٛازِ چھِ؟ کیٛازِ چھِ یِم سٲنِس سماجس منٛز؟ زِنا کیٛازِ چھُ سٲنِس سماجس منٛز؟ یِم ڈرگس کیٛازِ چھِ؟ شرک کیٛازِ چھُ؟ بدعت کیٛازِ چھُ؟ خرافات کیٛازِ چھُ؟ خاندرن منٛز رسم و رواج کیٛازِ چھُ؟ مرن وِزِ کیٛازِ چھُ رسم و رواج؟ یِم سٲری اگر یِم سماجس منٛز پرابلم چھِ، تیٚلہِ چھُ ییٚتیُک سماج بٮ۪مار۔ مےٚ چھُ باسان یِم بٮ۪مارِ چھُ اَسہِ۔ اَتھ کیٛاہ وجہ چھُ؟ یِم بٮ۪مارِ کیٛازِ چھُ اَسہِ؟ بُنیٲدی وجہ چھُ اَتھ چیٖزس یُس کمزور گوٚمُت چھُ، سُہ چھُ ایٖمان۔ ایٖمان چھُ کمزور گوٚمُت، عقیٖد چھُ کمزور گوٚمُت۔ یُس تعلق اللہ تعالیٰ سۭتۍ گژھِ آسُن، سُہ چھُنہٕ۔ یُس تعلق رسول اللہ صلی اللہ علیہ وسلم سۭتۍ گژھِ آسُن، سُہ چھُنہٕ۔ یُس تعلق علماء حقن سۭتۍ چھُ، سُہ چھُنہٕ۔ یُس تعلق مسجدن سۭتۍ گژھِ آسُن، سُہ چھُنہٕ کینٛہہ۔ یعنی یِم گژھن آسُن۔ اور یُس تعلق دینی اجتماعن سۭتۍ گژھِ آسُن، سُہ چھُنہٕ۔ گوٚو، ییٚلہِ یِم مسلہٕ چھِ، یِم چھِنہٕ کینٛہہ۔ کیٛازِ چھُنہٕ؟ بٮ۪مارِ کیٛازِ؟ تعلق کیٛازِ چھُنہٕ؟ بُنیٲدی وجہ چھُ، اَسہِ چھُنہٕ ایٖمان یُس چھُ، سُہ چھُ واریاہ کمزور گوٚمُت۔ اَتھ ایٖمانَس چھُ زۄزُر ژامُت، اَتھ ایٖمانَس چھِ گرد پیٚمٕژ۔ ییٚلہِ یِم مسلہٕ چھِ سماجَس منٛز، تیٚلہِ چھُ اَتھ علاج کَرُن۔ علاج کَتہِ گژھِ اَتھ؟ تِکیٛازِ ییٚمہِ ساتہٕ أسۍ وٕچھان چھِ، آز برٛونٛہہ 1500 ؤری مدیٖنَس منٛز درٛاو حضرت ابو ہریرہ رضی اللہ تعالیٰ عنہ۔ وٕچھ، یِم کۭتیٛاہ، یِم گٔے عٲلِم۔ عرف الحق واتبعه، یِم چھِ حق پہچانان، پتہٕ چھِ تَتھ اتباع کران، پتہٕ چھِ تَمِچ اشاعت تہِ کران۔ لوٗکن سمجھاوان۔ گوٚو، ییٚلہِ اَسہِ کانٛہہ بٮ۪مار آسہِ سماجس منٛز، أسۍ چھِن واتناوان یہِ ہسپتال۔ تَتہِ چھُ ڈاکٹر یُس تٔمِس علاج چھُ کران۔ ڈاکٹرن منٛز تہِ چھِ سپیشل ڈاکٹر، اگر أمِس میادس دود، یِمن نِمن نہٕ بہٕ أچھ دٲدِس، یعنی أچھ ڈاکٹرس نِش۔ اگر أمِس أچھن دود، یہِ نِمن نہٕ بہٕ أڈجہِ ڈاکٹرن نِش کینٛہہ۔ سماجس یتھ جایہِ دود چھِ، یہِ گژھِ واتناوُن برابر کٕمن نِش؟ ڈاکٹرن نِش۔ اگر تۄہہِ کٔروٕ یہِ مسلہٕ کہِ أکِس نفرس چھِ زبردست پین میادس، تۄہہِ تُلُن نیوٗن یہِ کمپوڈرس نِش، تیٚلہِ گژھِ یاد تھاوُن، سُہ ہیٚکہِ أمِس ادلہٕ بدلہٕ دوا دِتھ۔ کیٛاہ پتہ أمِس کیٛازِ چھُ یہِ میادس دود، أمِس کٔرٕن نِچ أڑۍ کِنۍ پین، یہِ نیوٗن تۄہہِ کمپوڈرس نِش، میڈیکل شاپس پٮ۪ٹھ۔ تٔمۍ سٕنٛز کٲم چھِ صرف یِتُے یوت، اورٕ آیہِ چِٹھۍ ڈاکٹرن یُس پرٛسکرایب کوٚر میڈیسن، یہِ وٕچھ سُہ میڈیسن کیٛاہ چھُ، سُہ دِیی ژےٚ، یِژٕے چھِ أمِس ڈیوٹی۔ اگر اَمی کمپوڈرن لوگ علاج کرُن، تیٚلہِ گژھِ مسلہٕ۔ اور یہِ نفرس، أمِس گوٚو، یہِ أمۍ دوا دیُت، أمۍ کھیوٚو، یہِ واتنوو گرٕ، أمِس گوٚو موت۔ یِم گٔے أمِس، دوٚپہَس، "یارا، ژےٚ مورتھُن اَسہِ۔" ییٚلہِ یہِ ہسپتال واتنوو پیشنٹ موٚمُت، اَتہِ ییٚلہِ أمِس کیٛاہ کوٚرُکھ، سی ٹی سکین کوٚرُکھ، الٹرا ساؤنڈ کوٚرُکھ، ایم آر I کوٚرُکھ، أمِس اوسمُت پارٕ أنٛدرُم پھوٚٹمُت۔ اصلی اوسمُت أمِس پارٕ أنٛدرمَس دود۔ ہُمۍ کَتھ دیُت میادس؟ گوٚو، یِم ما چھِ، تَوَے چھُ نیم حکیم خطرے جان۔ اور کیٛاہ چھِ وَنان، نیم حکیم خطرے جان، نیم مولا خطرے ایمان۔ یِتھَے پٲٹھۍ نبیَن چھِ دِژمٕژ اَکھ سرٹیفکیٹ اَکھ، العلماء ورثۃ الانبیاء، عٲلِم چھِ میٲنۍ وٲرِث، وٲرثن نِش رٔٹۍزیو میٲنۍ وراثت۔ ٹھیٖک؟ پتہٕ چھِ تتھ منٛز تہِ مٲہِر۔ تفسیٖرن چھِ آمٕتۍ علماء، تِم ڈاکٹر گٔے، تِمن چھِ ونان مفسر۔ یِم تۄہہِ حدیث پرناوان، تِمن چھِ ونان محدث۔ یِم فقہ پرناوان، تِمن چھِ ونان فقیہ۔ اور یِم تۄہہِ تاریخ پرناوان، تِمن چھِ ونان مؤرخ۔ اور یِم چیٖز ؤنۍ مےٚ مختصرن۔ یِم تۄہہِ لُغت پرناوان، تِم چھِ کیٛاہ آسان؟ لُغت زانن وٲلۍ آسان، زبان زانن وٲلۍ آسان۔ چھُنا ٹھیٖک؟ ییٚتہِ چھُ مگر بٮ۪مار، یُس مےٚ بٮ۪مارِ وَنہِ سماجس منٛز کٕم بٮ۪مارِ چھِ، مگر تُہۍ چھِو گژھان نیم مولاہن نِش۔ تۄہہِ چھُو نہٕ علماہن سۭتۍ کانٹیکٹ کِہیٖنۍ۔ ییٚمہِ کہِ وجہ، بُنیٲدی وجہ چھُ، پتہٕ چھِ اَسہِ ممبرس پٮ۪ٹھ بعض اوقات، بہٕ چھُس سارنٕے عزت کران، پگٲرۍ جماعت تعصب یِم، مگر اَسہِ ممبرن پٮ۪ٹھ پتہٕ تِم نفر یِوان، یُس بذات خۄد چھُ پانہٕ بٮ۪مار۔ یہِ کیٛاہ کرِ بٮ۪مار سماجس؟ یِتھ کٔنۍ ہسپتالس منٛز چھِ أسۍ نِوان کُس پیشنٹ، اَتہِ چھِ مٲہِر ڈاکٹر، بجہِ بجہِ مشیٖن، یِم چھِ أمِس ہیٚرِ پٮ۪ٹھ بۄن تام ایکس رے کران، اور أمِس چھِ یِم یٔڈ چاکھ کران، أنٛدرِم تان کڑان نٮ۪بر، پتہٕ چھِس نَیہِ واٹان، اور یہِ چھِ آسان سماجس منٛز پکن وول۔ یِم مےٚ أتھۍ پٮ۪ٹھ، یعنی یِم گٔے جسمٲنی بٮ۪مارِ، یِم اَسہِ جسمٕچ بٮ۪مارِ آسہٕ، ییٚتہِ کٮ۪ن لوٗکن توٚر یہِ سمجھ، اَسہِ آسہِ کلس دود، یٔڈ دود، میادس دود، ہارٹس دود، کڈنی فیلیر، باقی چیٖز، تھایرایڈ، کولیسٹرال، یِم چیٖز گژھان۔ اتھ کوٚر اَسہِ تدورُک، مےٚ چھِ یہِ قٲبِل بچہِ، أمِس کیٛاہ چھُ کرُن؟ دوٚپنس، یہِ تُلُن، یہِ کرناوُن ژٕ M B B S, net کرناوُن کالِفاے۔ چھِ سٲرٕے جمع پوٗنٛجی لگان بچس پٮ۪ٹھ، یہِ کرناوان أمِس ڈاکٹری۔ یہِ چھِ پران بڑٮ۪ن انسٹیٹیوشنن منٛز، کالجن منٛز، میڈیکل کالجن، ییٚلہِ ڈاکٹر بٔنِتھ چھُ یِوان، پتہٕ چھِ أمِس سپیشلایزیشن آسان۔ أسۍ چھِ الگ مٲہِر آسان، کانٛہہ کلُک، کانٛہہ ہیٚمیُک، کانٛہہ ییٚمیُک۔ پتہٕ ییٚلہِ یِوان چھُ اورٕ، پتہٕ کٕمن چھِ بیٚہوان ہسپتالس منٛز، پتہٕ چھِ یہِ علاج کران کٕمن؟ پتہٕ چھِ یہِ لوٗکن، پتہٕ کِتھ کٔنۍ چھِ أمِس لوٗکھ کھۄژان، ہے ڈاکٹر صٲب آو، ژھۄپہٕ کٔرِو۔ کلنِکس منٛز بیٚہوان سٲری لٲنہِ منٛز، ہے شور مہٕ کٔرِو، أنٛدرٕ چھُ ڈاکٹر صٲب۔ پتہٕ ییٚلہِ تٔمِس نِش آسان، تَتہِ چھِ ہتہٕ حظ کیٛاہ حظ کٔرِتھ أمِس ڈاکٹر صٲبَس أسۍ کَتھ کران۔ سُہ چھُ پتہٕ تُلان، لیکھان دوا، یہِ کھیٚزِ کَلہٕ دود۔ ڈاکٹر صٲب، بہٕ مہ حظ کرٕ، نیر نٮ۪بر۔ یِم گٔے جسمٲنی بٮ۪مارٮ۪ن خٲطرٕ کوٚر اَسہِ اہتمام، یعنی قٲبِل بچہِ سوٗزۍ اَسہِ اور۔ یِم روحٕچ بٮ۪مارِ چھِ، اَپُز وَنُن چھُ روحٲنی بٮ۪مٲرۍ۔ تۄہہِ چھُو پَے، ییٚمہِ ساتہٕ بُزرگ گژھان چھُ بَب ڈاکٹر صٲبَن، دَپان، "ڈاکٹر صٲب، مےٚ حظ چھِ پَکان پَکان تھَر تھَر کَران، بیٚیہِ چھِ مےٚ راتَس آسان دَگ۔" دوٚپنَس، "ہے چاچا، ژےٚ چھُے کیلشیم گوٚمُت کَم، وِٹامِن ڈی گوٚمُت کَم۔ وَلہٕ بہٕ دِمَے ژےٚ مِنرَلٕز، بیٚیہِ دِمَے بہٕ کیلشیم دَوا، وِٹامِن D3 injection کٔرۍزِ، ژےٚ یی أڑجَن ہوش۔" ییٚلہِ بَبَن کوٚر نا اِنجَکشَن، بَبَس آو ہوش۔ کٲنٛسہِ نفرَس چھِ آسان أچھ ژھانٛپھ، أسۍ چھِ تُلان أمِس ڈاکٹر، لیکھان چھِ أمِس، یعنی شیٖشہٕ، دَپان، "نیر لاگ شیٖشہٕ، بیٚیہِ ترٛٲوزِ دوا أچھَن، ژےٚ یی گاش۔" أمِس چھِ یِوان گاش۔ ڈاکٹر صٲب، بہٕ حظ کھٮ۪وان، مگر مےٚ حظ کران ژۄکیر میادس۔ دوٚپنَس، "نوٗن، مرژٕوانٛگُن، تیٖل، یِم کٔرۍزِ ژٕ بنٛد، ژۄکیر، ٹماٹر، آنچار، یہِ کر بنٛد۔ یِم کھیٚزِ ژٕ، پینٹاپرٛوزال کھیٚزِ، ڈیسار کھیٚزِ، یِم چیٖز کھیٚزِ صُبحٲے صُبحٲے خٲلی میادٕ۔" دَپان، "شُکُر الحمدللہ، اللہ تعالیٰ واتنٲیِن تٔمِس کیٛاہ خٲر، تٔمۍ کوٚر مےٚ اَصٕل علاج۔" أمِس ڈاکٹرس چھِ پَے جسمس کٕم کٕم پرابلم چھِ، اَتھ کٕم کٕم چیٖز چھِ دِنۍ۔ اَپُز وَنُن چھُنہ روحٲنی بٮ۪مٲرۍ، ناجٲیز کرُن چھُنہ روحٲنی بٮ۪مٲرۍ، چرس چیوٚن چھُنہ روحٲنی بٮ۪مٲرۍ، شرک کرُن چھُنہ روحٲنی بٮ۪مٲرۍ، بدعت کرٕنۍ چھِنہ روحٲنی بٮ۪مٲرۍ، نبی سۭتۍ محبت نہٕ کرُن چھُنہ روحٲنی بٮ۪مٲرۍ، اللہ تعالیٰ سۭتۍ محبت نہٕ کرُن چھُنہ روحٲنی بٮ۪مٲرۍ، دُنیٲیت کرُن، طلبِ دُنیا، ٲخرت ترٛاوُن، یہِ گٔے نا روحٲنی بٮ۪مٲرۍ؟ نیٚچوٗ دِوان مٲلِس چوب، یہِ گٔے نا روحٲنی بٮ۪مٲرۍ؟ نیٚچوٗ ماران ماجہِ، یہِ گٔے نا روحٲنی بٮ۪مٲرۍ؟ اور بوے دِوان بیٚنہِ چوب، یہِ چھِنہ روحٲنی بٮ۪مٲرۍ؟ خاندار ستاوان خاندارنہِ، یِم گٔے روحٲنی بٮ۪مٲرۍ۔ یِمن روحٲنی بٮ۪مارٮ۪ن کتہِ چھِ ہسپتال تہٕ ڈاکٹر کُس چھُ اتھ؟ یُس ژےٚ بنووتھن ڈاکٹر، سُہ چھُ صرف وٕچھان مِشیٖنو ذٔریعہٕ کُس بکوٹ چھِ کڑٕنۍ، کُس چھِ لاگٕنۍ، کتہِ کیٛاہ کیٛاہ چیٖز چھِ کرُن۔ یِم روحٲنی بٮ۪مارِ آسہٕ، اتھ گژھِ روحٲنی ہسپتال آسُن۔ تتھ روحٲنی ہسپتالس چھِ ونان یِہوٚے مسجد چھِ روحٲنی ہسپتال۔ اس لیے یُس یتھ جایہِ ڈاکٹر آسہِ، سُہ گژھِ روحٲنی سپیشلسٹ آسُن۔ سُہ گژھِ نہٕ نیٖم حکیٖم آسُن کینٛہہ، نیٖم مولا آسُن کینٛہہ، یہِ گژھِ واقعی ڈاکٹر آسُن۔ سماجس منٛز چھِ بٮ۪مٲرۍ، اتھ چھُ علاج کرُن۔ یُس یہِ تلاوت چھُ کران، اللہ تعالیٰ ونان، یہِ قرآن چھِ، یہِ ہسا چھِ رحمت، یہِ چھِ شفا تُہنٛدٮ۪ن دِلن خٲطرٕ، ما فی الصدور، یُس تۄہہِ دِلن اندر چھُو، اتھ چھِ شفا۔ امام صٲب کرِ قرات، لُکھ کتہِ پٔتۍ کِنۍ کُنے نہٕ۔ سٲری روحٲنی بٮ۪مار بِہِتھ وتو پیٚٹھۍ، گراؤنڈو مٔنٛزۍ، دُکانو پیٚٹھۍ۔ کُس روحٲنی بٮ۪مٲرۍ چھِ مسجد منٛز موجوٗد؟ کٕہٕنۍ چھُنہٕ موجوٗد۔ مثال، جمعہ دۄہ ڈاکٹر ونان، "ژٕ ییٖزِ 7 دۄہ، ییٖزِ بیٚیہِ واپس، 15 دۄہن چھی ژےٚ فیٖس بٔرِتھ، 7 دۄہ ییٖزِ، بہٕ وٕچھِ یُس مےٚ دوا دیُت مےٚ، أمۍ کوٚرا کارگر گوٚوا کِنہٕ نہ، یہِ بدلایہِ تیٚلہِ دوا۔" جمعہ جمعہ چھُ تۄہہِ مسجد منٛز یُن سُلے۔ مولوی صٲب وٕچھ بٮ۪مٲرۍ کیٛاہ چھُ، أمِس چھَنہٕ جماعت پھٔہلاوٕنۍ کینٛہہ، أمِس چھِنہٕ یَتھ بٮ۪مارَن ٹُکڑٕ کَرٕنۍ کینٛہہ، أمِس چھِ بٮ۪مار سَمجھٕنۍ بٮ۪مٲرۍ کیٛاہ چھُ، پَتہٕ تَتھ بٮ۪مارِ گۄڈٕ ڈایگنوز وٕچھُن، پَتہٕ ٹرٛیٖٹمٮ۪نٛٹ کَرُن، پَتہٕ وٕچھُن یہِ چھا کیٛاہ کیوٗریبل کِنہٕ نان کیوٗریبل۔ اگر شرک وول موٗد شرکس پٮ۪ٹھ، یہِ چھُ نان کیوٗریبل بٮ۪مٲرۍ، اَتھ چھُ اَکُے چیٖز، کورونا وایرس سٕنٛدۍ پیشنٹ پٲٹھۍ چھُ یہِ لِفافس منٛز والُن، دیُن کَتھ منٛز دٲرِتھ؟ میٚژِ منٛز۔ یہِ چھُ تُلُن دیُن جہنمس دٲرِتھ۔ نان کیوٗریبل بٮ۪مٲرۍ بَنیٛاے یہِ، تیٚلہِ چھُس توبہٕ کَرُن۔ اور یہِ چیٖز چھُ سَمجھُن۔ ییٚمہِ ساتَن أسۍ وٕچھان چھِ، جمعہ دۄہ آو یہِ، مولوی صٲب چھُ وٕچھان بٮ۪مٲرۍ کیٛاہ چھُ، یہِ گژھِ حقیٖقی ہمدرد آسُن ییٚمہِ عوامُک۔ اگر غٲبت، یہِ چھِ بٮ۪مٲرۍ۔ اگر ییٚتہِ حسد چھُ، یہِ چھِ بٮ۪مٲرۍ۔ اگر تُہۍ نماز کۭژاہ پٔرِو، کوتاہ توحیٖد آسہِ تۄہہِ، کوتاہ معرفت آسہِ تۄہہِ اللہ تعالیٰ ہن حٲصِل گٔمٕژ، مگر اگر دِلس منٛز آسہِ حسد یُتُے یوت ہمساے بٲیِس سۭتۍ، فرمو نبی محترمن، اللہ تعالیٰ چھُ فرماوان، یِتھ کٔنۍ ہوٚکھ زیُن چھِ دزناوان، زالان، یِتھَے کٔنۍ زالکھ بہٕ یِہٕنٛز نیک عملہٕ۔ مۄکلیو زیٖروَس پٮ۪ٹھ۔ اَتھ بٮ۪مارِ پٮ۪ٹھ سونٛچا اَسہِ زانٛہہ؟ یہِ چھِ ساروی کھۄتہٕ بٔڑ بٮ۪مٲرۍ اَسہِ وٕنکیٚنَس سماج۔ ییٚمۍ بنوو مکان، مےٚ کیٛازِ نہٕ؟ ییٚمِس بنے ڈاکٹر نیٚچوٗ، بہٕ کیٛازِ نہٕ؟ ییٚمۍ ہیٚژ گٲڑۍ، مےٚ کیٛازِ نہٕ؟ ییٚمۍ ہیوٚت زٔمیٖن کنال، مےٚ کیٛازِ نہٕ؟ پتہٕ ییٚلہِ أمِس شرارتہٕ گوٚو، دوٚپُن، "بہٕ تہِ کرٕ، بہٕ تہِ اَنہٕ گٲڑۍ۔" کِتھ کٔنۍ؟ ہُمۍ کُن زٔمیٖن کنال پنُن، یا نوکری ٲسٕس، یا کیٛاہ کوٚرُن، کتہِ اَنہِ رۄپیہِ، بنووُن مکان، أنِن گٲڑۍ۔ ییٚمِس چھُنہٕ کِہیٖنۍ، أمِس گوٚو حسد۔ أمِس دوٚپ شیطانن، "وَلہٕ بہٕ کرناوَے ژٕ کٲم۔" دوٚپنَس، "گژھ بینکَس پٮ۪ٹھ، JK بینکَس پٮ۪ٹھ کَڑنووُن کِسان کرٛیڈِٹ لون، والُن اَصٕل پٲٹھۍ جہنمَس۔" دوٚپنَس، "ییر کھال ژٕ تہِ گٲڑۍ۔" حسدَن کوٚت واتنو؟ جہنمَس اَندَر واتنو۔ اَتھ بٮ۪مارِ سَنیٛاے نہٕ زانٛہہ۔ تَوَے ووٚن مےٚ، یُس ییٚمہِ جایہِ مِمبَرَس پٮ۪ٹھ کھَسہِ، یہِ گژھِ سُہ ڈاکٹر آسُن، یُس سماجچہِ بٮ۪مارِ انڈرسٹینڈ کَرِ، پَتہٕ دِیہِ تَتھ علاج۔ مگر یُتھُے یہِ علاج دی، ہم روزن کیٛاہ؟ مُتلاشی گژھن آسٕنۍ، مُتلاشی حق۔ جمعہ دۄہ گژھن آسٕنۍ یِم سُلے بِہِتھ مسجد اندر۔ وۄنۍ بوزو أسۍ، وۄنۍ کٕم بٮ۪مارِ چھِ اَسہِ دوٗر کرنہِ۔ ییٚلہِ 5 منٹ روزان کَتھ یَتھ جایہِ، پَتہٕ چھِ یِوان سٲری لُکھ اَژان مسجد منٛز۔ ییٚلہِ یُتھ حال آسہِ نا اُمتس، تیٚلہِ گژھِ پَرُن انا للہ و انا الیہ راجعون۔ بہٕ دِمہٕ تۄہہِ وۄنۍ مثال۔ گوٚو، مےٚ سمجھو فی الحال، اَسہِ چھُ سماج بٮ۪مار۔ وٕچھ، بٮ۪مار چھُنہ بٮ۪مار، وٕچھ اَتھ علاج ژھانڈُن۔ حضرت ابو ہریرہ رضی اللہ تعالیٰ عنہ، یِمو چھِ ساروی کھۄتہٕ زیادٕ رٮ۪وایت کٔرمٕژ حدیثن۔ یِم درٛاے اَکہِ دۄہ پننہِ گرِ، گٔے بازرس منٛز۔ کوٚت گٔے؟ مدیٖنس منٛز گٔے یِم بازرس منٛز۔ اَتہِ وٕچھُکھ لُکھ خریٖد و فروخت کران۔ یہِ کھوٚت أکِس جایہِ، تھزرٕ جایہِ۔ اَمہِ پتہٕ کوٚرُن اعلان، دوٚپنکھ، "ہے مدیٖنہٕ کیو لوٗکو۔" لُکھ گٔے مطمئن، یعنی کیٛاہ، أمِس کُن آے یِم، متوجہ گٔے أمِس کُن، یِم آے۔ دوٚپنکھ، "ہے بوٗزِو۔" یِم گٔے حٲران، کیٛاہ دٔلیٖل؟ أمۍ ووٚن یِمن، دوٚپُنکھ، "میراث رسول اللہ یقسم وانتم ہاہنا۔" ہو افسوس، نبی سٕنٛز میراث چھِ یِوان بٲگراونہٕ، مگر تُہۍ چھِو ییٚتہِ مشغوٗل دُنیاہَس منٛز، بازرَس منٛز۔ ہاے، ہاے، ہاے۔ او، تۄہہِ کیٛاہ رووُ؟ او، نبی سٕنٛز میراث، وراثت یِوان بٲگراونہٕ، تُہۍ کیٛاہ حظ ییٚتہِ بِہِتھ؟ یِمو دوٚپہَس، کَتہِ چھِ یِوان بٲگراونہٕ؟ دوٚپنَس، مسجد نبیَس منٛز چھِ یِوان بٲگراونہٕ میراث رسول صلی اللہ علیہ وسلم۔ یِم ؤتھۍ تہٕ درٛاے سٲری، کوٚت گٔے؟ مسجد منٛز۔ ییٚلہِ یِم مسجد منٛز گٔے، اَتہِ وٕچھ نہٕ یِمو میراثا ویراثا۔ یِم گٔے واپس ابو ہریرَس بازرس منٛز۔ دوٚپہَس، "اے ابو ہریرہ، کَتہِ چھے تَتہِ میراث یِوان بٲگراونہٕ؟ تَتہِ نے وٕچھی نہٕ اَسہِ۔" دوٚپمَس، "اچھا۔" دوٚپنَس، "تۄہہِ کیٛاہ وٕچھِو تَتہِ؟" دوٚپمَس، "أڑۍ ٲسۍ نِماز پَران، أڑۍ ٲسۍ ذِکِر کَران، أڑۍ ٲسۍ پانہٕ ؤنۍ بِہِتھ دیٖن و دُنیاہُک، یعنی دیٖنُک تذکِر کَران، آخرتُک تذکِر کَران، ایٖمانُک تذکِر کَران، اَتھ منٛز ٲسۍ مُلوث، یعنی اَتھ مشغوٗل ٲسۍ اَتھ منٛز۔" اَتہِ ووتُکھ یہِ حضرت ابو ہریرہ رضی اللہ تعالیٰ عنہ، دوٚپنکھ، "ویحکم ذالک میراث محمد عربی صلی اللہ علیہ وسلم۔" ہے افسوس تُہنٛزن عقلن، یِہے گٔے میراث محمد، میراث رسول صلی اللہ علیہ وسلم، یُس بیٚیہِ بٲگراونہٕ ٲس یِوان تَتہِ۔ گوٚو علم اوس تَتہِ یِوان بٲگراونہٕ۔ یِہے میراث چھِ بٲگرٲمٕژ کٔمۍ؟ رسول اللہ صلی اللہ علیہ وسلم۔ یِہے گٔے میراث، تُہۍ چھِو دُنیاہَس کُن لٔگۍ۔ أسۍ کَتہِ چھِ؟ أسۍ ما چھِ میراث نِنہِ یِوان یور؟ أسۍ کَتہِ بٲگۍ آسان؟ دُکان بَچو، وانہٕ بَچو پٮ۪ٹھ۔ یہِ چھِ یَتھ گۄڈٕنِچ پرابلم چھِ ییٚتہِ، أسۍ چھِنہٕ میراث رٔٹمٕژ کینٛہہ۔ وۄنۍ وَنہٕ بہٕ، بہٕ کَرٕ اصلٲحی کَتھٕے۔ اَسہِ چھِ بَچَس بیگ، تُہۍ تھٲیزیو سارنٕے یاد۔ اَتھ منٛز چھِ کِتاب ڈاکٹر بَننٕچ، پروفیسر بَننٕچ، IAS افسر بَننٕچ، KAS افسر بَننٕچ، انجینئر بَننٕچ، سٲری چھِنہ کوٗشِش کَران۔ کُس کِتاب چھِ اَتھ منٛز میٛانیو بُزرگو جوانو اَتھ بیگَس منٛز أمِس بَچَس اَسہِ تھٲومٕژ، ییٚمہِ سۭتۍ یہِ صحیح مُسلمان بیٚیہِ بَنے اِنسان؟ چھا سُہ کانٛہہ کِتاب آیہِ؟ شکلہِ چھُس اِنسان، مگر اِنسٲنیت نِش بے خبر۔ چھُنہ؟ تَوَے چھُ اللہ تعالیٰ قرآنَس اندر فرماوان، یُس یہِ شکلہِ اِنسان آسُن، پَتہٕ ییٚمہِ نِش آسُن بے خبر، اللہ تعالیٰ چھُ پَتہٕ واضح وَنان یہِ، دَپان، "وَلَقَدْ ذَرَأْنَا لِجَهَنَّمَ كَثِيرًا مِنَ الْجِنِّ وَالْإِنسِ۔" دَپان اللہ تعالیٰ، مےٚ چھِ واریاہ بٔڑ تعداد تھٲومٕژ جہنم خٲطرٕ تیار، اِنسانو منٛز تہٕ جِنو منٛز۔ یِم اللہ تعالیٰ ہَس کوٚت ترٛاوٕنۍ چھِ؟ جہنمَس اندر۔ وَنہٕ بہٕ کیٛاہ چھُ مسلہٕ۔ پَتہٕ ووٚنُکھ، تِم کٕم گٔے یِمَن جہنمَس چھُ وَسُن؟ "لَهُمْ قُلُوبٌ"، یِمَن دِل آسَن، "لا يفقهون بها"، مگر اَمہِ دِل سۭتۍ آسَن نہٕ یِم سمجھان، یِم آسَن نہٕ کیٛاہ فِقہ آسہِ نہٕ، گہرٲیی آسہِ نہٕ اَتھ دِلَس منٛز کینٛہہ۔ دل تو ہے، مگر اَتھ منٛز آسہِ نہٕ کیٛاہ؟ گہرٲیی، سمجھ، تدبر، تفکر، تذکر، تشکر، یِم آسنٕے نہٕ اَتھ منٛز۔ گۄڈٕنِچ پرابلم، یِم اِنسان جہنمس گژھن، یِمن کیٛاہ آسن؟ دِل، مگر یِمن آسن نہٕ کیٛاہ؟ گہرٲیی آسہِ نہٕ اَتھ منٛز۔ پتہٕ فرمووُکھ، "ولہم اعین"، یِمن آسن أچھ، "لا یبصرون بہا"، یِم آسن نہٕ، یِمن أچھن منٛز آسہِ نہٕ بصیرت کِہیٖنۍ آسہِ نہٕ۔ کٔژ گٔے؟ زٕ پرابلم۔ بیٚیہِ ووٚنُکھ، "ولہم آذان لا یسمعون بہا"، یِمن آسن کن، مگر کن سۭتۍ آسن نہٕ حق بوزان کینٛہہ۔ یِم آسن نہٕ حق بوزان۔ کٔژ پرابلم گٔے؟ ترٛےٚ پرابلم چھا؟ تھٲیزیو یاد۔ پتہٕ دَپان اللہ تعالیٰ، "اولئک کالانعام"، یِم ہسا گٔے چاروٲے۔ آو سمجھ کٕمن چھِ چاروٲے وَنان اللہ تعالیٰ؟ ییٚتہِ چھُنہ آسان کٲنٛسہِ ماسٹر بَنُن، پَتہٕ چھُ پٮ۪وان تٔمِس ایٚگزام پاس کَرُن۔ ییٚلہِ ایٚگزام پاس کَرِ، تَتہِ چھِ آسان سوال۔ ییٚلہِ سُہ تِم پاس کَرِ، تیٚلہِ گژھِ کوٚت؟ بَنہِ ماسٹر۔ اللہ تعالیٰ دَپان، یِم مےٚ جہنمَس والَن، تِمَن تہِ گژھن ترٛےٚ چیٖز آسٕنۍ۔ یِمَن آسہِ دِل، مگر دِلَس منٛز آسہِ نہٕ کیٛاہ؟ سمجھ کینٛہہ۔ یِمَن آسَن أچھ، اَتھ آسہِ نہٕ بصیٖرت کینٛہہ۔ یِمَن آسَن کَن، یِمو سۭتۍ آسَن نہٕ بوزان کینٛہہ۔ اولئک کالانعام، یِم ہسا گٔے چاروٲے۔ پَتہٕ دَپان اللہ تعالیٰ، نہ، داند چھِ توتہِ زٔمیٖن کُنال ہا وایان، چھُنہ؟ گُر چھُ توتہِ ٹانٛگَس پَکان۔ گاو پَنٕنۍ دۄد دِوان، ژھاوٕج دۄد دِوان۔ کَٹھ اگر نہٕ یُس گٔنٛڈِتھ تھاوان، ٹھۄلٕے اگر دِوان، مگر لاسٹَس چھِس خانٛدرٕکۍ دۄہ ماز تہِ کھٮ۪وان۔ یِم چھِ چاروٲے، یِم چھِ پَنٕنۍ کٲم توتہِ کَران۔ اگر بہٕ وَنہٕ تُہۍ چھِو چاروٲے، تیٚلہِ گٔے چاروٲیِس اِنسَلٹ۔ بل ہم اضل، تُہۍ چھِو چاروٲیو کھۄتہٕ بتر، داندَس کھۄتہٕ بتر۔ تُہۍ چھِو أمِس گُرِس کھۄتہٕ بتر، کھرس کھۄتہٕ بتر۔ چھا کِنہٕ نہ؟ ییٚمہِ ساتہٕ تُہۍ اَمہِ کھۄتہٕ بتر، اللہ تعالیٰ دَپان، اولئک ہم الغافلون، تُہۍ گوٚو غٲفِل۔ ژےٚ چھے عقل نہٕ مگر چھے نہٕ کِہیٖنۍ، دِل چھی مگر چھُے نہٕ کِہیٖنۍ، أچھ چھے مگر چھے نہٕ کِہیٖنۍ، کَن چھی مگر چھُے نہٕ کِہیٖنۍ۔ ہُمن چھُ سورُے مگر تِم کران پنٕنۍ کٲم۔ داندس کیٛاہ حساب ہے اللہ تعالیٰ؟ گایہِ کیٛاہ حسابہ ہے؟ دوٚپُس، میانہِ رۄبا، ووٚنتھم دۄد دِ، مےٚ دیُت نہ۔ ادٕ آب رلو ہیٚمۍ تہٕ مےٚ کیٛاہ کوٚر؟ ماچھ تُلر بناوان ماچھ، چھُنہ سورہ قرآنس منٛز چھا تٔمۍ سُنٛد تذکر؟ شہد کی مکھی چھُنہ ماچھ۔ أمِس چھُ 1 کِلوٗ ماچھ بناونس پٮ۪وان 1 لچھس پوشس رس چیوٚن۔ أتۍ چھِ بنان 1 کِلوٗ ماچھ۔ یہِ تُلر ونہِ نا، خۄدایا، ماچھ بنوو مےٚ، یہِ ووٚنتھم تہِ بنووُم۔ مگر مےٚ ما ووٚن، اَتھ چھُ کھنٛڈٕ آب رلاوُن، یہِ رلوو أمۍ اِنسانن۔ چھا؟ گوٚو ییٚمہِ جایہِ وٕچھِو، ییٚمہِ ساتَن یُتھ سمجھ یی اِنسانن، نبیَن سمجھو یِہوٚے اَتھ قومَس۔ لقد من اللہ علی المؤمنین اذ بعث فیہم رسولا۔ بٔڑ مِنت تھٲو مےٚ یِمن مومنن، یِموٕے منٛز سوٗزُم اکھ رسول، یتلو علیہم آیاتہ، تٔمۍ بوزنٲے یِمن میانہِ آیات، ویزکیہم، اور بیٚیہِ کٔرِن یِم پاک، ویعلمہم الکتاب، بیٚیہِ دیُتنکھ تعلیٖم کتابہِ ہٕنٛز، والحکمہ، بیٚیہِ شریعتٕچ۔ وَإِنْ كَانُوا لَکُمْ، چھُنہ سُہ پَتہٕ ضلالٍ مُبیٖن۔ اَمہِ برٛونٛہہ ٲسِو تُہۍ نَنہِ گُمرٲہی منٛز۔ کٕم؟ یِم اِنسان۔ تُہۍ ٲسِو نَنہِ گُمرٲہی منٛز۔ یَتھ جایہِ چھُ پویِنٛٹ گژھان وۄنۍ کٕلیر۔ وۄنۍ کُس چھُ تیٚلہِ یُس جنتَس گژھِ؟ یُس دِلَس ہیٚیہِ کٲم۔ جنتَس کُس گژھِ؟ یُس أچھ ہیٚیہِ کٲم۔ جنتَس کُس گژھِ؟ یُس کَنَن ہیٚیہِ کٲم۔ یہِ گژھِ نہٕ چاروٲے آسُن۔ یہِ گژھِ ہیوٚن کٲم، وٕچھ کٲم کٔمۍ ہیٚچ۔ عمر فاروق رضی اللہ تعالیٰ عنہ درٛاو گرِ۔ یہِ چھِ گلی مٔنٛزۍ پکان، نظر چھَس دِنۍ پننِس سماجس، کانٛہہ ما روٗد فاقے، کٲنٛسہِ ما تکلیٖف۔ عمر فاروقس چھِ یِہوٚے نظر دِنۍ۔ ییٚلہِ أکِس جایہِ ووت گلی منٛز، اَتہِ چھِ موج وَنان کورِ، دوٚپنَس، "ہے گوٚبری، تَلَے اَنَکھ نا آب، یا دۄدٕ دُلِس ترٛاوو آب؟" آ سمجھ؟ گایہِ دیُت دۄد، أمِس ما چھِ حساب؟ مِلاوَٹھ کٔمۍ کٔر؟ اِنسانَن۔ دوٚپنَس، "گوٚبری، اَنہِ آب، دۄدٕ ڈُلِس ترٛاوو آب۔" عمر فاروق چھُ نیٚبٕرۍ کِنۍ بوزان، یہِ رُکیٛاو۔ أتۍ دوٚپنَس کورِ، دوٚپنَس، "موجی، اگرے امیٖر المومنیٖنَس لوٚگ پَے عمر فاروقَس، ژےٚ ما چھِ پَے سُہ ترٛایہِ زِندٕ اَسہِ؟" دوٚپنَس، "گوٚبری، تٔمِس کَتہِ چھُ پَے، تٔمِس کَتہِ چھِ خبر؟ سُہ ہے گَرِ چھُ۔" دوٚپنَس، "موجی، اگرے امیٖر المومنیٖنَس چھے نہٕ خبر کینٛہہ، سُہ آسہِ آرام کٔرِتھ، مگر تٔمۍ سُنٛد خۄداے مے چھی شۄنٛگِتھ، سُہ چھُنے وٕچھان پٮ۪ٹھ، حیٌ قیوٗم چھُنے سُہ، چھُنہ وٕچھان؟" امیٖر المومنیٖنَن ترٛوو اَتھ مکانَس نیٚبٕرۍ کِنۍ یِتھ کٔنۍ ضرب، ووٚتھ تہٕ درٛاو گوٚو گَرٕ۔ صُبحٲے کٔڑٕن أمۍ سٕنٛز ماجہِ سوٗزٕن شیٚچھ۔ ییٚلہِ بُلٲیِتھ آے اَننہٕ، أمِس دۄدٕ واجہِ ہُنٛد یہِ چھُنہ یِہوٚے أنِن بُلٲیِتھ۔ دوٚپنَس، "یہِ کھوٚژ، شاید میٛانہِ ایٚکسِڈنٛٹٕچ چھِ پَے لٔجمٕژ، گوٹالٕچ چھِ پَے لٔجمٕژ امیٖر المومنیٖنَس۔" أتی ووٚنُس حضرت عمر فاروق رضی اللہ تعالیٰ عنہ۔ دوٚپنَس، "ژٕ مہٕ گھبراو کینٛہہ، مےٚ چھِ ژےٚ کَتھ وَنٕنۍ۔" دوٚپنَس، "کیٛاہ؟" دوٚپنَس، "ژےٚ چھے گَرِ کوٗر؟" دوٚپنَس، "آ، چھِ حظ۔" دوٚپُن، "مےٚ چھُ عاصم، لٔڑکہٕ چھُ مےٚ عاصم، أمِس چھُ ناو عاصم۔ بہٕ چھُس یژھان تٔمِس کورِ ہُنٛد رِشتہٕ کَرٕ ہا بہٕ پنٛنِس لٔڑکَس سۭتۍ۔" یہِ دۄدٕ واجِنۍ چھِ سونٛچان، ہا خۄدایا، کَتہِ بہٕ دۄد کٕنَن واجِنۍ، کَتہِ امیٖر المومنیٖن، 22 لَچھ مُربع میٖلَن پٮ۪ٹھ چھِ أمۍ سٕنٛز حکوٗمت، یہِ چھُ بادشاہ، وقتُک بادشاہ۔ یہِ چھُ وَنان دۄدٕ واجنہِ، ژٕ دِ کوٗر اَسہِ رِشتَس، نیٚچِس خٲطرٕ، شہزادَس خٲطرٕ۔ دوٚپنَس، "منظوٗر حظ مےٚ۔" یہِ گٔے پنٛنہِ جایہِ شاک، خۄش گٔے۔ ییٚلہِ یہِ أمۍ گَرٕ أنۍ امیٖر المومنیٖنَن، کُس؟ یہِ دۄدٕ واجنہِ ہٕنٛز کوٗر۔ تَوَے چھُ اَتہِ مسلہٕ آسان۔ پَتہٕ زاو یِمَن، گوٚو نا خانٛدر عاصمَس تٔمِس کورِ، یِمَن زاو پَتہٕ لٔڑکہٕ۔ یِمَن زاے پَتہٕ کوٗر۔ یُس یِمَن کوٗر زاے یِمَن دۄن بَچَن۔ تٔمۍ سٕے کورِ زاو پَتہٕ حضرت امیر المومنین، ییٚمِس وَنان ٲسۍ عمر بن عبدالعزیز رحمتہ اللہ علیہ۔ تۄہہِ چھُو نہٕ اَمہِ موٗجوٗب کٔرِو نہٕ تُہۍ سبحان اللہ کینٛہہ، مےٚ ما چھُ نوٚٹ اَتھَس کٮ۪تھ۔ وَنُن چھُ مےٚ یہِ چیٖز، اَصٕل کَتھ چھُ یہِ چیٖز، امیر المومنین عمر بن عبدالعزیز گوٚو کُس؟ سُہ گوٚو بوٚڑ بار مُسلمانن ہُنٛد خلیٖفہٕ، یعنی بادشاہ۔ یُس واریاہ مُتقی اوس، أمِس ٲسۍ وَنان عمرِ ثانی۔ ییٚمۍ واریاہ زبردست حکوٗمت چھِ مُسلمانن منٛز کٔرمٕژ پتہٕ، واریاہ عدل، واریاہ انصاف۔ أمۍ سٕنٛدسٕے دورس منٛز گٔے اَکہِ ساتہٕ، ییٚلہِ أمِس بصرہ پٮ۪ٹھ غالباً ؤژھ اکھ خاتوٗن، دوٚپنَس، بادشاہ سلامت، اے عمر بن عبدالعزیز، مےٚ دیٖتو انصاف۔ دوٚپُس، کیٛاہ انصاف؟ دوٚپنَس، بہٕ حظ گٔیَس وقتہٕ کِس گورنرَس تہِ تَتہِ۔ مےٚ حظ ٲس گَرِ کۄکَر، سۄ ٲس ترٛاوان ٹھوٗل۔ ژوٗر حظ آے، تِمو نیوٗم ٹھوٗل۔ مےٚ چھِ گَرٕ أتھی پٮ۪ٹھ پَکان۔ اچھا، مےٚ حظ دِیِو انصاف، مےٚ چھُنہٕ انصاف میلان کینٛہہ۔ بہٕ حظ چھُس أتھی پٮ۪ٹھ گَرٕ پَکان۔ امیر المومنینن لیوٚکھ خط أمِس گورنرَس، دوٚپنَس، أمِس ماجہِ چھے پھلٲنۍ، یعنی مومن بیٚنہِ چھےٚ، أمِس وات گَرٕ بیت المال منٛز تیوٗت أنٛدۍ أنٛدۍ مکانَس دیوار تھوٚد، یُتھ نہٕ ژوٗر اَندَر اَژِ، سُہ نی یِمَن ٹھوٗل گَرِ۔ ییٚتہِ چھُنہ IAY case کھیوٚمُت أمیٖرَن غریٖبَس؟ کھیوٚو نا؟ أمِس چھُنہ گَرِ اَصٕل، غریٖب بِچور تھوٚوُن پَتھر پٲوِتھ۔ چھا کِنہٕ نہ؟ APL card تہٕ BPL card. APL card چھِ تِمَن یِم أمیٖر، BPL card اوس غریٖبَس، تٔمِس APL، أمِس BPL۔ گوٹال کٔمۍ کوٚر؟ ژےٚ تہٕ مےٚ کوٚرا؟ یہِ گوٚو سُہ بادشاہ، ییٚمۍ ٹھوٗلہٕ موٗجوٗب بنوو یوٗت دیوار یِمَن بوٚڑ، ژوٗر اَژَن نہٕ کینٛہہ۔ یہِ کیُتھ بادشاہ چھُ؟ مگر یہِ کَس زاو؟ امیر المومنین سٕنٛدِ نیٚچوِ سٕنٛدِ کورِ زاو یہِ بچہِ۔ امیر المومنین ٲسۍ أمِس وَنان عمر بن عبدالعزیز۔ ییٚلہِ بَبَس چھُنہ اَنٕنۍ گَرٕ نۄش، گاو تٔج أمِس اَنٕنۍ، چاے تٔج أمِس اَنُن، کپرٕ توٚگ أمِس وٕچھُن، بیول توٚگ أمِس، یعنی کُس پیوند چھُ ترٛاوُن، یہِ توٚر أمِس سمجھ۔ مگر اَکُے چیٖز آو نہٕ أمِس سمجھ کینٛہہ، گَرٕ کُس کوٗر چھِ اَنٕنۍ یُس مےٚ نۄش بَنہِ۔ امیر المومنینَس توٚر سمجھ، مےٚ کُس چھِ گَرٕ اَنٕنۍ۔ تَوَے ووٚن شیخ العالم، کینٛژَن زَنہِ چھے شہِج بوٗنی، کینٛژَن زَنہِ چھے رانٛٹَس کٲنی۔ اَسہِ چھِ رانٛٹَس کانہِ اَنِمَژ۔ تَوَے چھُنہٕ اَسہِ نیران۔ أسۍ چھِ سونٛچان، میون نیٚچوٗ گژھِ آسُن حسینَس ہیوٗ، میون نیٚچوٗ گژھِ آسُن حسنَس ہیوٗ۔ مول گژھِ نا آسُن علی رضی اللہ تعالیٰ عنہُس ہیوٗ، موج گژھِ نا آسٕنۍ تیٚلہِ فاطمہس ہِش۔ کۄکر تاچھان تہٕ بوٗد ہیٚچھان۔ نیٚچوٗ بنیو ٹھگ، أمِس چھُ مول ٹھگ۔ کوٗر بنے میانہِ بے پردٕ واجِنۍ، أمِس چھُ موج بے پردٕ۔ یہِ چھُ بچہٕ شۄنٛگان 10 بجن تانۍ، مول أمِس چھُ 11 بجن تانۍ۔ اکھ شخصا درٛاو، یہِ گٔے امیر المومنینس نیٚچوِس کران تھپھ، دپنس، اے عمر فاروق، ہے نیٚچوٗ چھُم نہٕ مےٚ خدمتٕے کران، یہِ چھُنہٕ میٲنۍ حقوٗقٕے برابر کران۔ أمۍ ووٚن، نیٚچوٗ، ژٕ کیٛازِ چھُکھ أمِس حقوٗق برابر کران؟ نیٚچوٗ اوس چالاک۔ دوٚپمَس، اے امیر المومنین، مےٚ ؤنۍ تو حضرت، أمِس مٲلِس تہِ ما چھِ اولاد سٕنٛدۍ کینٛہہ حقوٗق تہِ؟ دوٚپنَس، آ۔ دوٚپمَس، کٔژ؟ دوٚپمَس، ترٛےٚ۔ ویٚٹھۍ پوٗتۍ ترٛےٚ۔ دوٚپمَس، کیٛاہ؟ دوٚپمَس، گۄڈٕنٮ۪تھ گژھِ یہِ اَنٕنۍ رٕژ موج أمِس گَرٕ۔ ییٚلہِ یہِ خانٛدر کَرِ ہے، یہِ گژھِ رٕژ موج اَنٕنۍ أمِس گَرٕ، رٕژ خانٛدارِنۍ گژھِ أمِس آسٕنۍ۔ گوٚو گۄڈٕنیُک حق، رٕژ موج گژھِ آسٕنۍ۔ دوٚیِم، بیٚیہِ گژھِ أمِس یہِ رُت ناو کَرُن، یَتھ کیٛاہ، یُس صاف زبٲنۍ ناوَس پٮ۪ٹھ، یعنی معنی آسہِ ٹھیٖک۔ کٔژ گٔے؟ ترٛیٚیِم چیٖز، بیٚیہِ گژھِ أمِس کلمُک تھوڑا تہٕ یعنی ییٚمہِ اِسلامٕچ، قرآنٕچ تعلیٖم دیُن، الف بے پرناوُن یہِ قرآنُک۔ أتی ووٚتھُس یہِ جوان، دوٚپنَس، اے امیر المومنین، واللہ، أمِس چھِنہٕ مےٚ أنمٕژ موج گَرٕ، یہِ چھِ بے دیٖن موج۔ یہِ چھُم گۄڈٕنیُک ظُلُم کوٚرمُت أمۍ مٲلۍ۔ دوٚیِم ظُلُم چھُنم أمۍ کوٚرمُت، ناو چھُنم تھوٚومُت تہِ، اَتھ چھُ ناوٕے نیران معنی، یعنی موٚکُر کیوٚم۔ ترٛیٚیِم چیٖز چھُم، واللہ، اگر أمۍ قرآنٕچ تعلیٖم چھِنہٕ أمۍ دِژمٕژ۔ نہ، امیر المومنین تھوٚد نالَس کٔرنَس تھپھ مٲلِس، دوٚپنَس، نیر نٮ۪بر، بیٚیہِ چھُکھ وَنان مےٚ کوٚرے ظُلُم، گۄڈٕ کر ژٕ نیٚچوِ سٕنٛدِ ظُلمٕچ تلٲفی، پَتہٕ ژھانٛڈ ژٕ اِنصاف۔ کۭتیٛاہ ظُلُم چھِ اَسہِ کٔرمٕتۍ پنٛنٮ۪ن بَچَن پٮ۪ٹھ۔ چھِنہ وَنان اولادِ صالحہ گژھِ آسُن۔ پَتہٕ ووٚتھ نا نفر ییٚتہِ مٲرٕن موج، مٲرٕن نا کِنہٕ نہ؟ ییٚلہِ موج مَرِ تہٕ میٛانہِ ماجہِ کیٛاہ وٕچھِ؟ کیٛازِ چھُ اَسہِ بٮ۪مارِ کیٛازِ سماجَس منٛز؟ بُنیٲدی وجہ چھُ، أسۍ چھِنہٕ حساس، اَسہِ دیُت نہٕ اِسلامَس سُہ ویلیوٗ۔ کۭتیٛاہ لُکھ چھِ یَتھ مسجد منٛز موجوٗد؟ اَکھ سوال کَرٕ بہٕ، تَلہٕ سا تۄہہِ منٛز وۄتھِ ہن اَکھ نفرا کھڑا، تفسیٖر وَنہٕ نہٕ بہٕ، صرف ییٚمۍ قرآنٕچ تِلاوت آسہِ آز صُبحٲے کٔرمٕژ۔ کُس چھُ تۄہہِ منٛز، کینٛہہ آسن گِنے چُنے، ییٚمۍ قرآنَس تفسیٖر نہٕ کینٛہہ، صرف معنی سان آسن 30 سپارٕ پٔرمٕژ، اَکھ سوٗرٕ پوٚرمُت؟ کُس چھُ اَسہِ منٛز ییٚمۍ پننِس ٹٲٹھِس نبی سٕنٛز لۄکٕٹ 100 پیجِچ سیٖرت آسہِ پٔرمٕژ؟ کُس چھُ اَسہِ منٛز؟ ژورن خلیفہٕ صاحب صٲبن ووٚن نہٕ کینٛہہ، ییٚمۍ صرف ابو بکر صدیق سٕنٛز اکھ واقعہ آسہِ پوٚرمُت کِتابہِ منٛز۔ کُس چھُ؟ کُس چھُ اَسہِ منٛز ییٚمۍ تاریخ اسلامس پٮ۪ٹھ کانٛہہ کِتابا، کینٛہہ ورقہ آسن پٔرمٕتۍ؟ پتہٕ ٲسِو تُہۍ موبایلس پٮ۪ٹھ آسُن تۄہہِ ہر کانٛہہ چیٖز پوٚرمُت، ہر کانٛہہ چیٖز وٕچھمُت۔ ییٚمہِ ساتہٕ اَسہِ یہِ چیٖز آسہِ دیٖنس سۭتۍ لگاو، تیٚلہِ چھُنہ یِہوٚے مسلہٕ۔ ییٚمہِ امیر کبیٖرن یتھ قومس 900 ؤرین سمجھو توحیٖد، شیخ العالمن سمجھو توحیٖد، تتھ قومس آسہِ ہا یہِ حال آز؟ تِم آسن بوٗٹھ لاگان کرٛہُن، پتہٕ آسن یہِ کرٛہُن بوٗٹھ تُلان، ییٚلہِ یہِ مل یہِ نیرِ ژھیوٚن، پتہٕ گوٚو اتھ تلہٕ کیٛاہ دۄب گٔے اتھ۔ پتہٕ تُلُن یِہوٚے کرٛہُن بوٗٹھ، تھووُن پننِس مکانس لٲگِتھ، دوٚپُن، بہٕ بچہٕ بُرٕ نظرِ نِش۔ أمِس چھُنہٕ یہِ یِوان سمجھ، ییٚمۍ بوٗٹن نہٕ مےٚ کھۄرس حفاظت کٔر، سُہ کیٛاہ کرِ مےٚ مکانس حفاظت؟ چھُنہ المیہ؟ یُس گُرِس نال لوگ، ییٚمۍ نالن نہٕ گُرِس پتہٕ ییٚمہِ ساتہٕ گژھِ آو، ییٚمۍ نہٕ نالن گُرِس پڈرس کٔر حفاظت، سُہ کیٛاہ کرِ میٲنۍ ترٛیلہِ کُلِس حفاظت، یُس مےٚ ترٛیلہٕ کُلِس لوگ؟ ییٚمِس کٹس مےٚ زُو کوٚڑ قۄربان وِزِ، پتہٕ بٲگرٲے أمۍ سٕنٛدۍ تان پننٮ۪ن رشتہٕ دارن، تٔمۍ سٕنٛزٕے کٹہٕ کلہِ ہیٚر تُجم ہٮ۪نٛگ واجِنۍ، تھٲوٕم لٲگِتھ مکانس برٛہمِس، کیٛاہ چھِ وَنان، گیٹس، اَمہِ موٗجوٗب أتی میانٮ۪ن دُشمنن ٹھۄلہٕ، ییٚمۍ نہٕ ژےٚ مرن وِزِ دِژنَے ٹھۄلہٕ، سُہ کیٛاہ دِ چانٮ۪ن دُشمنن ٹھۄلہٕ؟ یہِ گوٚو توحیٖد؟ یوٗتاہ چھا سمجھ آمُت؟ اگر امیر کبیر کھڑا گژھِ، پتہٕ وَنہِ سُے امیر کبیر، وَدِ سُہ، پتہٕ وَنہِ امیر کبیر، مےٚ چھُنا اورادس منٛز ووٚنمُت، حسبنا اللہ و نعم الوکیل، نعم المولا و نعم النصیر، یا دائما بلا فناء و یا قائما بلا زوال۔ اے دائم گوٚو یُس ہمیشہِ روزن وول آسہِ، ہمیشہِ پٮ۪ٹھ اوس، بلا فنا، ییٚمِس نہٕ، یُس نہٕ فنا گژھِ کینٛہہ، و قائما بلا زوال، یُس قٲیِم چھُ، ییٚمِس نہٕ زوال یی کینٛہہ، و یا مدبرا بلا وزیر، یُس سُہ مدبر چھُ، ییٚمِس نہٕ وزیٖر سٕنٛز ضروٗرت چھِ کینٛہہ۔ یا چھُکھ ژٕ وُنہِ تہِ وَنان، گۄڈٕ گوٚو گژھُن دستگیٖر صٲبَس، پَتہٕ گوٚو گژھُن جامع صٲبَس، پَتہٕ گوٚو ہُمِس، پَتہٕ گوٚو خۄداے۔ اللہ تعالیٰ دَپان، ڈائریکٹ کانٹیکٹ مےٚ سۭتۍ۔ قل هو اللہ احد، اللہ الصمد، لم یلد ولم یولد ولم یکن لہ کفوا احد۔ امیر کبیر سانہِ ڈیکُک تاج، شیخ العالم سانہِ ڈیکُک تاج۔ أمِس دستگیٖر صٲب چھُ وَنان، سُہ سانہِ أچھَن ہُنٛد گاش۔ مگر تٔمۍ کوٚر واضح، دوٚپُن، یُس وراثت سٲنۍ نبیَن چھِ اَسہِ نِش تھٲومٕژ، سُہ دیُتمو کٲشرو تۄہہِ۔ مگر یِمو کوٚر تِمن بُزرگن لتہٕ موٚنٛڈ تِہنٛزن تعلیٖماتن۔ اور پتہٕ کٔرٕکھ تِم چیٖز یِم نہٕ شوٗبان پزٕنۍ کینٛہہ۔ یہِ چھِ حال قومس۔ ییٚمہِ ساتہٕ أسۍ وٕچھان چھِ قومس منٛز یِم حال، یتھ قومس منٛز چھِ وٕچھان، یِتھ کٔنۍ توحیٖد چھُنہٕ سمجھ آمُت کینٛہہ، یِم چیٖز چھِنہٕ سمجھ آمُت کینٛہہ، پتہٕ کیٛاہ بنہِ تتھ قومس؟ توے چھِ قرآنٕچ اکھ آیت، أتھی پٮ۪ٹھ کرٕ بہٕ تقریٖباً اختتام، کیٛازِ مےٚ مۄکلیو ٹایم۔ اَسہِ چھُ ظفر صٲب، أمِس تہِ چھُ۔ قرآنٕچ آیت وَنہٕ بہٕ، یَتھ کٔڑۍزیو تُہۍ گَرِ پانَے معنی، چھُنہ؟ بس، أتھی پٮ۪ٹھ کرٕ بہٕ اختتام۔ کَتھ چھِ یِتھ کٔنۍ، اللہ تعالیٰ دَپان قرآنَس منٛز، سورہ اعراف، سورہ نمبر 7، آیت نمبر 176، 71، 76 منٛز اللہ تعالیٰ فرماوان، "ولو شئنا لرفعناه بها"، یا رسول اللہ، اگر بہٕ یژھٕ، قرآن سۭتۍ دِمہٕ بہٕ عزت یِمن انسانن۔ کَمہِ سۭتۍ؟ آوا سمجھ؟ عزت کَمہِ سۭتۍ چھِ؟ قرآن سۭتۍ۔ پتہٕ وَنان اللہ تعالیٰ سۭتی، "ولکنہ اخلد الی الارض"، مگر یا رسول اللہ صلی اللہ علیہ وسلم، یِم جُکے دُنیاہس۔ یِم کتھ جُکے؟ دُنیاہس۔ گۄڈٕنِچ پرابلم، اَسہِ کَمہِ سۭتۍ اوس عزت؟ قرآن سۭتۍ۔ پتہٕ ییٚلہِ أسۍ عزتہٕ پٮ۪ٹھ بۄن گٔے، توے چھِ یِم بٮ۪مارِ سٲنِس سماجس منٛز۔ بٮ۪مارِ کیٛاہ چھِ؟ اَسہِ چھُ مونمُت دُنیاہٕے پنُن مطلوب، دُنیا چھُ حٲصِل کرُن۔ گۄڈٕنِچ پرابلم گٔے اَسہِ یہِ، أسۍ ؤتھۍ بۄن، عزتہٕ پٮ۪ٹھ ؤتھۍ ذلالتس کُن۔ دوٚیِم، واتبع ہواہ، بیٚیہِ حض گٔے یا رسول اللہ صلی اللہ علیہ وسلم حوالہٕ پننِس نفسس۔ کتھ گٔے حوالہٕ؟ نفسس۔ أسۍ کھٔتۍ نفسہٕ کِس گُرِس سوارِ۔ کھٔتۍ نا؟ نفسس متعلق چھُ ونان اللہ تعالیٰ قرآنس منٛز، سورہ یوسف، آیت نمبر 53 منٛز، "ان النفس لامارۃ بالسوء"، بے شک چھِ نفس انسانس دکہٕ دِوان حرام کامٮ۪ن کُن۔ ییٚلہِ أسۍ نفسہٕ کِس گُرِس کھسو سوارِ، بٕتھِ آسہِ دُنیا، ٲخرت آسہِ نہٕ کینٛہہ، یہِ کوٚت واتنایہِ؟ جے کے بینکس پٮ۪ٹھ۔ یہِ کوٚت واتنایہِ؟ کنہِ پلن برونٛہہ کنہِ۔ یہِ کوٚت واتنایہِ؟ یہِ واتنایہِ یِمن کٕمن؟ برٛنٛجہِ کُلٮ۪ن برونٛہہ کنہِ، بونہِ کُلٮ۪ن برونٛہہ کنہِ۔ واتہِ نا نہ؟ پتہٕ کھسہِ گنہٕ صٲب نوٚٹ ہٮ۪تھ۔ ژےٚ چھا پَے یِم چھِ سٲری مٔتی؟ پتہٕ گوٚو بیٛاکھ نفر، تٔمۍ کوٚر سجدے۔ شیطان چھُ ہمیشہِ یہِ کران، سُہ چھُ وٕچھان، اے، پَر ژٕ نماز، تھاو روزٕ، کر زکوٰۃ، کر حج۔ شیخ العالم اوس، سُہ آسہِ سون پیٖر۔ شیخ العالم وٕچھ وَنان کیٛاہ چھُ۔ دَپان کٲشرا، الحمد، قل هو اللہ، التحیات۔ کٔژ آیہِ؟ ترٛےٚ۔ آیا ترٛےٚ؟ الحمد، قل هو اللہ، التحیات۔ پالکھے چھی قرآنس یوتُے۔ تٔمۍ کیٛازِ ووٚن یہِ چھی قرآنس یوت؟ الحمدس منٛز چھِ أسۍ پران، ایاک نعبد و ایاک نستعین۔ میانہِ ربا، بس کرے بہٕ ژےٚ سۭتۍ چٲنۍ عبادت، بیٚیہِ نہٕ کٲنٛسہِ ہٕنٛز۔ و ایاک نستعین، بیٚیہِ منٛگے مدد ژٕے یوت، بیٚیہِ نہٕ کٲنٛسہِ۔ ٹھیٖک؟ یِہوٚے گوٚو الحمد۔ قل هو اللہ کیٛازِ ووٚن الحمد قل هو اللہ؟ قل هو اللہس منٛز چھِ قل هو اللہ احد، بس چھُ اللہ تعالیٰ کُن۔ چھا کینٛہہ؟ کُن مطلب کیٛاہ گوٚو؟ ییٚلہِ تٔمۍ کائنات بنوو، تٔمۍ بنوو کُن زوٚن۔ ییٚلہِ یتھ کائناتس چلاوان، چلاوان کُن زوٚن۔ دپان اللہ تعالیٰ، ییٚلہِ مےٚ بنوو، مےٚ کُس اوس اتھ شریٖک؟ ییٚلہِ بہٕ چلاوان، مےٚ کُس شریٖک؟ دپان ییٚمہِ دۄہ نہٕ نبی ٲسۍ، ییٚمہِ دۄہ نہٕ دستگیٖر صٲب اوس، ییٚمہِ ساتہٕ نہٕ امیر کبیر اوس، ییٚمہِ ساتہٕ نہٕ خواجہ اجمیری اوس، تَمہِ ساتہٕ کُس اوس یَتھ کائناتَس چلاوان؟ نہ، کُس اوس چلاوان؟ دَپان اللہ تعالیٰ، قل هو اللہ احد، بہٕ اَکھ۔ مگر بہٕ کُس خۄدا؟ اللہ لا الہ الا ہو۔ چھُو نہٕ تٔمِس کانٛہہ شریٖکا، بس کُن۔ حی، سُہ چھُ زِندٕ۔ یِمن تُہۍ نَمان، تِم مَے۔ موت دیُتمُت مےٚ، زِندٕ کَرَکھ بہٕ، میٛٲنۍ نیک، میٛٲنۍ ولی۔ قیوم، بہٕ چھُس قٲیِم۔ قٲیِم مطلب گوٚو، ییٚمِس نہٕ تھر تھر چھُ گژھان کُنہِ سۭتۍ۔ أسۍ چھِنا مسجد منٛز ییٚمہِ جایہِ، اگر بِنیُل گژھِ نا وٕنۍ، اکھ درِ نہٕ ییٚتہِ۔ اگر أسۍ قٲیِم آسہو، أسۍ ما ڈلاو ییٚتہِ؟ أسۍ نٹان، أسۍ چھِ زنٛگہٕ نٹان آسان۔ دَپان اللہ تعالیٰ چھُنہٕ زنٛگہٕ نٹان، تٔمِس چھِنہٕ یِم چیٖز آسان۔ حی القیوم، سُہ چھُ زِندٕ، قیوم، قٲیِم۔ تَوَے ووٚن اللہ تعالیٰ یہِ امیر کبیر، لا الہ الا اللہ خیر الناصرین، لا الہ الا اللہ خیر الفاتحین، لا الہ الا اللہ حقا حقا، لا الہ الا اللہ ہادی المضلین، لا الہ الا اللہ، کیٛاہ وَنان؟ لا الہ الا انت سبحانک انی کنت من الظالمین۔ ژٕ کُن، بہٕ ظٲلِم۔ شیخ العالمن سمجھو، الحمد، قل هو اللہ، التحیات۔ پالکھے چھی قرآنس یوتُے، نتہٕ پوٚر ابلیسُن کوت۔ گوس پترن سگ تہٕ موٗلن درٛوت۔ توے چھُ شیطان یژھان، لٔگۍ نے ژےٚ پترن سگ۔ نماز پر، زکوٰۃ دِ، حج کر، روزٕ تھاو، کر، یِم گٔے پتر، پٮ۪ٹھ نہِ لنجہِ، مگر ژےٚ دِمے بہٕ موٗلن درٛوت۔ دوٚپنَس، کیٛاہ مطلب؟ دوٚپنَس، توحیٖد نِش تھاوَتھ بے خبر، ایٖمان نِش تھاوَتھ بے خبر۔ توے وولُن اویس قادری تہِ، دوٚپنَس، کر سجدہ، وَن عشقِ رسول، وَن شیخ العالم، وَنُن امیر کبیر، وَنُن کیٛاہ چھُ وَنان یہِ، رحیم صٲب، وَنُن ژٕ نعمہٕ صٲب، وَنُن ژٕ شمس فقیٖر، وَنُکھ۔ مگر اکھ چیٖز تھٲیزِ یاد، پترن ترٛاوے درٛوت۔ شیطان چھُ خطرناک، چھُنہٕ زٔمیٖنَس سۭتۍ کینٛہہ ووٚتھمُت۔ یہِ چھُ خطرناک نفر۔ أمِس چھُ پَے ایٖمانَس چھُ ٹاس والُن۔ أتھی پٮ۪ٹھ گژھِ فٲصلہٕ۔ یہِ مۄکلیو، پَتہٕ چھُنہٕ یہِ کِہیٖنۍ، پَتہٕ چھِ یہِ ژھۄٹھ۔ گوٚو کٔژ پرٛابلِم چھِ اَسہِ؟ دُنیا نفسَس کھٔتۍ پٮ۪ٹھ۔ تَوَے وَنان شیخ العالم یَتھ نفسَس، نفسَے میٛانے، نفسٕے، بہٕ چھُس وَنان نفسَن کوٚڑُس أٹی أٹی، یہِ چھُ رٔٹِتھ کَڑان اِنسانَس۔ تٔمِس وُلٹہٕ چھُ سیٖمٮ۪نٛٹ، ییٚمِس کپوٗت چھُ وَنان، نفسَن کوٚڑُس أٹی أٹی، رٔٹۍ رٔٹۍ کوٚڑنَس۔ کیٛازِ؟ أمۍ ووٚن، کَر تہِ، گَرِ خانٛدارِنۍ، یہِ لُکہٕ ہٕنٛزَن زَنٮ۪ن سۭتۍ بیران۔ لَچھ رۄپیہِ تنخواہ نوکری ہُنٛد، یہِ رَٹان ٹیبلہٕ تٔلۍ۔ کَپٲرۍ چھِ یہِ گڑبڑ کران؟ نفسن کوٚڑُس أٹی أٹی، نفسن کوٚرُس پشیمان۔ نفس چھِ مدہوش، ہاں کل ژٹی۔ ییٚمۍ روٚٹ نفس، سُہ ووت لامکان۔ توے چھُ بیٛاکھ اکھ تہِ وَنان، دَپان، وۄنۍ کٲشرِس ییٚتھی پٮ۪ٹھ کَرٕ بہٕ اختتام۔ پَتہٕ دَپان اللہ تعالیٰ یہِ جاین، یہِ کَرٕ بہٕ کلیئر۔ گوٚو عزتہٕ پٮ۪ٹھ، قرآن پٮ۪ٹھ وٲتِو تُہۍ بۄن۔ تُہۍ گوٚو دُنیا، نفسہٕ کِس گُرِس کھٔتِو سوار، درٛاو دُنیا ژھانٛڈنہِ۔ پَتہٕ وَنان اللہ تعالیٰ، ییٚلہِ تۄہہِ یی کوٚروٕ نا، عزت ترٛووُ، قرآن ترٛووُ، دُنیا ژھونٛڈُو، گُرِس کھٔتِو نفسہٕ کِس، ژھانٛڈان چھِو دُنیا۔ تۄہہِ چھو پَے تُہۍ کٕم گوٚو؟ قرآن وٕچھزیو گَرِ۔ دَپان اللہ رسول کٕم حظ؟ دوٚپُن، یا رسول، یِم گٔے پَتہٕ فمثله کمثل الکلب، بس چھِ یِم ہوٗنۍ یا رسول اللہ صلی اللہ علیہ وسلم۔ وٕچھزیو، بہٕ چھُس ییٚتی، ژھٲنٛڈِو قرآنَس منٛز۔ پَتہٕ دَپان اللہ تعالیٰ، مےٚ کیٛازِ ووٚن ہوٗن؟ یِم کیٛازِ چھِ تیٚلہِ ہوٗن؟ إن تحمل علیہ یلہث أو تترکہ یلہث۔ ہوٗنِس تُہۍ کٔنۍ دیٖتو دٔرِتھ یا مَتہٕ کٔرۍتوس کِہیٖنۍ یا رسول اللہ۔ توتہِ وٕچھِو أمِس آسہِ چونٛٹھ بۄن کُن، زٮ۪و نٮ۪بر، رال ٹپکان، یہِ آسہِ مۄردار ژھانٛڈان۔ یِم کھسنے نفسہٕ کِس گُرِس، ژھانٛڈن دُنیا، دُنیاہَس منٛز ژھانٛڈن مۄردار۔ توحیٖد روٗد وَتے، ایٖمان روٗد وَتے، نبی روٗد وَتے، قرآن روٗد وَتے۔ ییٚلہِ یہِ گوٚو، یہِ گوٚو سورُے قوم ڈۄلہٕ۔ کَتھ بوز، کَتھ وَنے، کَتھ میٖلے لال۔ منٛزٕ مٲدانَس نِندٕر پیٚیہِ، ڈوٚمب ہٮ۪تھ ژٔلی شال۔ ژےٚ نیوٗمُت شیطانَن ڈوٚمبٕے، توحیٖدٕے، ایٖمانٕے۔ ژٕ ژھانٛڈان بہٕ ہسا چھُسَے زِندٕ، ژٕ موٚمُت۔ اللہ تعالیٰ دِیِن بوزنُک توفیٖق، عمل کرنُک توفیٖق۔ بہرحال، بیٚیہِ آسہِ کُنہِ ساتہٕ تۄہہِ سۭتۍ موقعہٕ کَتھ کرنُک، بیٚیہِ کرو تۄہہِ سۭتۍ کَتھ۔ مےٚ چھُ برادر یِمَے کرن فٔردر، تہٕ بہٕ چھُس۔